شیٖن لوگُن، شیٖن لوگُن، بیٚیہِ لوگُن شیٖن۔ شیٖنہ پیٚتو پیٚتو، ماما یوٗتاہ یوٗتاہ۔ آے لوٚگ سا خۄدا صٲبَس ؤنِتھ۔ وٕچھ تا وۄنۍ خۄداے کٔمِس چھُ وَنان۔ یِم گوٚبُر کیٛاہ گٔے سارے گُلمرگ، دوٚپُکھ تورٕ چھُ شیٖن، تورٕ چھُ شیٖن، یورٕ چھُ توٚت تاپھ آسان۔ وٕچھ تا اَکٲے راتھ گٔے وٕنۍ۔ خۄدا صٲبَن کوٗتاہ شیٖن لوگ، کوٗتاہ شیٖن لوگ۔ یہِ خۄداے کَرِ تہِ کُس کَرِ؟ اہن، وٕنہِ کوٚر مےٚ اَکوے دُعا سحرَس نٮ۪ماز پٔرِتھ، اَکوے دُعا کوٚر مےٚ۔ ماجہِ ہُنٛد دُعا چھُ آسان ہر ہمیشہٕ قبوٗل، اِنشاءاللہ، اِنشاءاللہ۔ وَلہٕ، وَلہٕ، یہِ چھُ خۄداے سُنٛد کرم اَسہِ پٮ۪ٹھ، ییٚمۍ بیٚیہِ لوگ شیٖن۔ اہن، بہٕ چھَسا کَمٕے خۄش أنٛدٕرۍ أنٛدٕرۍ۔ غنی کھۄر آسی وُنہِ شۄنٛگتھٕے نہ۔ مےٚ باسان، یہِ تُلنے بہٕ أمِس، دَپَے بہٕ، بیٚیہِ لوگُن شیٖن، یہِ تہِ گژھِ واریاہ خۄش ییٚلہِ یہِ بوزِ۔ مےٚ باسان، گۄڈٕ کَرو یِہوٚے کٲم، پَتہٕ چھُ باقٕے سہل۔ زمیں سو گئی برف کی چادروں میں۔ تو غنی کھرِ، تُلہٕ کر ژٕ زامنہِ، کر ژٕ زامنہِ۔ یہِ ہاو چھُ خۄداے پَکان وٕچھتھٕے۔ اہن، یِمو گوٚبریو دُکھو سون دِل نہ، یِمو ژٔلۍ پانہٕ چکرن پٮ۪ٹھ۔ أسۍ کیٛاہ ژھٕنِکھ بٕڈٕ بٲژ ییٚتہِ دٲرِتھ۔ وٕچھ تا وۄنۍ خۄداے کٔمِس چھُ وَنان۔ اہن، نٮ۪بر کُن دِیِو نظر۔ سٲرٕے کٔشیٖر تھٲوٕن مِلیا میٹ کٔرِتھ سفید شیٖنہٕ سۭتۍ۔ تو دِیِو نظر، فوٹو لٲج سامنہِ۔ تُل ژٕ ترٛاو ژٕ وٕنہِ زامنے۔ اہن، ییٚلہِ ووٚتھُکھ 11 بجہِ نِندرِ، ژےٚ کتہِ پاے دُنیا کوٚت ووت؟ تو نٮ۪بر کُن دِیِو نظر۔ اتہِ وٕچھ کوٗتاہ شیٖن چھُ پٮ۪وان، گُلیو چھُ پھلان، انسانس کم خۄش چھو شُرۍ وُرۍ۔ اہن، مےٚ حظ چھُ أنٛدرٕ تیوٗتاہ دِل خۄش چھو۔ کیٛاہ وَنَے ژےٚ بہٕ غنی کھرِ؟ اہن، ژےٚ چھے وٕنہِ لیٚگ أچھنٕے منٛز۔ نہ، ژےٚ کیٛاہ، شۄنٛگ ژٕ حالا بیٚیہِ تامَتھ، شۄنٛگہٕ۔ ڈٔجِکھے ژٕ بیٚیہِ صُبحٲے صُبحٲے۔ مےٚ باسان، ناشتہٕ رَژھ چھے تیز گٔمٕژ آز صُبحٲے۔ اَمے چھکھ یِہوٚے ڈٔجمٕژ ہِش۔ نَے گوٚوُے کیٛاہ؟ راتہٕ پٮ۪ٹھ وٕچھُتھ نا تاپھ کیُتھ اوس۔ نَے کالے تارک نب اوس۔ نَے بے وٕنۍ سحرس نٮ۪ماز پرنہِ ووٚتھُس، اورَے نا تارک نب اوس، نَے زوٗنَے ٲس نٔنۍ۔ کیٛاہ رووُے ژےٚ اَہنہِ؟ وۄنۍ گٔے تِم چکرس، وۄنۍ کیٛازِ چھکھ ژٕ أنٛدٕرۍ دزان؟ مےٚ ہے چھِ پَے ژےٚ چھے ریٚہہ آسان أنٛدٕرۍ ہٮ۪وان، ییٚلہِ ژٕ نۄشہِ چھُکھ کُن بِچور گژھان۔ نَے اصلے کوٚرُکھ۔ اہن، یِمن چھُ وٕنکٮ۪ن ایج، اگر یِم گژھن تہِ چکرس، کینٛہہ نہ چھُ پرواے۔ نَے دِیِن چکرا، اہن بٲژ چھِ ٲخٕر۔ اہن سٲنۍ دۄہ مۄکلے۔ وۄنۍ کیٛازِ چھے ژےٚ أنٛدرٕ ریٚہہ ہٮ۪وان؟ ژٕ کیٛازِ چھکھ دزان دزان یِوان؟ تَلَے مَتُل جیرٕ، دِ ییٚتٮ۪ن بُتھ چھلنہٕ۔ نیر کر اَپارِ چایہِ کَپا نہ۔ لایٹ پہمتھ چایہِ کَپا کر، اَتے چَمہٕ ہا بہٕ۔ نیر مٲیَن ییٚتٮ۪ن جیرٕ تُلِتھ صُبحٲے صُبحٲے۔ ہاے گوٚکھو ساوُنٛڈ شَلہِ سۭتۍ ؤڑِتھ، کھوٚتکھو آسمانَس پٮ۪ٹھ ساوُنٛڈ شَلہِ سۭتۍ۔ اہن کیٛاہ گوٚوُے؟ نو دارِ کِنۍ دِ نظر ییٚلہِ نہٕ بیٚہوان چھُے۔ گۄڈٕ چھُتھ آسان أنٛدرٕ کَنۍ تھوٚمُت کُٹھٮ۪ن اَنہِ گٔٹ کٔرِتھ نہٕ۔ آسان چھُ تھٲمٕتۍ یِم پردٕ وردٕ یِمن دارٮ۪ن۔ نو ژےٚ کتہِ چھے پاے؟ تَلو نیر دِ دارِ کِنۍ نظر۔ ژٕ وٕچھ شیٖن کیٛاہ چھُ وسان۔ زَنو چھُ ماٹر شَل وسان آسمان شِنہٕ کَنۍ۔ تو دِیِو نظر، اکھ اکھ تھوٚس چھُ پٮ۪وان، اگر پٮ۪ٹھ پیٚیہِ نہ تھوٚس، 3 فُٹو وسٮ۪کھ زٔمیٖنَس تہٕ ییٚلہِ تہِ بٔڑیو چھُ وٕنکٮ۪ن تھوٚسۍ وسان۔ اہن ژٕ چھُکھ دَپان ژٕ چھَکھ دَزان۔ نہ بہٕ کَتھ دَزٕ؟ اہن مےٚ حظ چھُ وٕنہِ پانَس تام، اگر بہٕ یژھٕ بہٕ ہا نیرٕ وٕنکٮ۪ن تہِ چکرن، مگر بہٕ چھَس دَپان وۄنۍ وَنن یِم ہمساے، یہِ چھِ گٔمٕژ 2 رٮ۪تھ بٔڑِتھ دربٕدر۔ تو دِیِو گۄڈٕ نظر، پَتہٕ کر کَتھ۔ اہنہِ پیٚیہِ تن، وۄنۍ کُس ٹینشن چھُے ژےٚ؟ نَے پیٚیِن، ژٕ چھَکھ یِوان مےٚ ؤلۍ تہٕ ؤلۍ وَننہِ۔ نَے پیٚیِن، تیٚلہِ کیٛاہ جوٗن جُلیَس لاگہِ؟ آز ہے چِلَے کلان تہٕ پٮ۪وان چھُس۔ اہنہِ آز ہے شیٖن علاج، ژٕ چھَکھ دَپان شیٖن لوگُن۔ اہنہِ لاگہِ نا، تیٚلہِ کیٛاہ گژھِ؟ تَلَے مان جیرٕ ییٚتٮ۪ن تُلِتھ۔ ہاے میٛانہِ خۄداے، ہاے کَڑٕ ہا مہٕ بہٕ یَتھ گَرَس منٛز دۄہ جوڑا نہ۔ نَے کَتہِ دِکھ ژٕ پھَکھ پھرٛٹھ کَڑنہٕ؟ نَے ژےٚ چھَکھ دۄہَے یِوان۔ بٔلۍ بہٕ تہِ آسہٕ ہا یِمنٕے سۭتۍ ژوٚلمُت جمشید صٲبَس سۭتۍ، بیٚیہِ ہاکھ ییٚتہِ کُنی زٔنۍ آسہِ ہاکھ یِمَن لَبَن سۭتۍ کَتھ کَران، دِیہِ ہاکھ پَتہٕ پانَس یَپٲری پھٲسۍ۔ اہن جیرٕ چھَکھ اَنان صُبحٲے تُلِتھ، آسان نہٕ اِنسانَس موٗڈٕے کَتھ کَرنُکُے۔ کھالان چھَکھ صُبحٲے شۄش تہِ اِنسانَس۔ تَلَے ترٛاو جایہِ رَژھ، وَلہٕ بہٕ دِمہٕ نٮ۪بَر کُن نظرٕے، بہٕ وٕچھٕ کیٛاہ دٔلیٖلہ چھِ۔ آے کیٛاہ کر سَے، یورے چھےٚ شیٖنہٕ بلاے پیٚمٕژ، مگر بہٕ چھُس روٗدمُت بے خبرٕے۔ خۄدایَن ہے مِنٹَس منٛز دیُتمُت شیٖنہٕ قہر دٲرِتھ یَتھ کٔشیٖرِ سانہِ۔ اوہ، اوہ، کُس مَزٕ شیٖنَس۔ مےٚ باسان چھُنہ صلاح ڈُلۍ گِنٛدۍ جوڑا دِمہٕ بہٕ یَتھ شیٖنَس منٛز۔ مےٚ تہِ باسان بیٚیہِ نِمَے سُہ بہٕ پرٛون سُہ شیٖنہٕ مۄہنیوٗ بَنٲیِتھ نہ۔ اَتے کیبِنۍ لَگہِ مَزٕ۔ ساجَس ہیوٗے بَناوے بہٕ شیٖنہٕ مۄہنیوٗ نہ۔ اَتے دَزِ سۄ وارَے۔ تٔمۍ تہِ اوٚن مےٚ یَتھ گَرَس منٛز جیرٕ تُلِتھ نہ۔ مےٚ باسان تٔمۍ سٕے ہیوٗے نِمَے بہٕ شیٖنہٕ مۄہنیوٗا بَنٲیِتھ نہ۔ اَتے ہاوَے بہٕ تٔمِس نہ۔ تٔمِس کھسہِ پَتہٕ وارَے شرارت تہٕ ژھٕنِس چونٛچہِ دَب تہٕ ژھٕنۍ مےٚ ہلاکٕے کٔرِتھ۔ مےٚ باسان چھُنہ صلاح، گۄڈٕ چٮ۪مو چایہِ کپا لایٹ پہمتھ نہ، پتہٕ نیرو نٮ۪بر کُنتھ۔ یورے چھِ شِنہٕ امبارا پیوٚمُت، مےٚ نَے ٲس پَے۔ مےٚ دوٚپ، یہِ ساڑِ چھِ ڈٔجمٕژ، أمِس چھِ ناسہِ ترٛےٚ ذرا تیز گٔمٕژ نہ۔ یہِ چھِ اَمے وَنان، مگر یہِ چھُ ٲسمٕژ پوٚز وَنان۔ مےٚ باسان چھُنہ صلاح، أمۍ غنی کھٔر تہِ اوٚن زیادٕ تفریٖق تُلِتھ، أمِس تہِ چھُنہٕ میون بیٚہوان زانٛہہ، زانٛہہ چھُنہٕ أمِس میون بیٚہوان۔ مےٚ باسان بہٕ کَرَے کٲم نہ، أمِس ٹھُکَے بہٕ یَتھ چایہِ پیالَس منٛز گگر دوا۔ أمۍ سُنٛد بیولَے مِٹاو بہٕ، أمۍ سُنٛد نیب نِشانَے کَرٕ بہٕ غٲب۔ أمۍ تہِ اوٚن زیادٕ پَسترٕ مےٚ تُلِتھ نہ۔ أمِس چھَس بہٕ یورٕ وَنان سیوٚد کَتھ، أمِس چھَنہٕ وٮ۪پان میٛٲنۍ کَتھ کینٛہہ۔ یے گوٚو تاوَن، ییٖژ چھَسا بہٕ پٔتھرِ پھٔٹمٕژ۔ سیوٚدُے ووٚن مےٚ شیٖن چھُ پٮ۪وان، اَتھ تہِ چھُ یہِ وَنان ژےٚ چھے ناسہِ ترٛس گٔمٕژ تیز۔ مےٚ ووت پَنٕنۍ وُمبٕر ناس کَران، بہٕ چھَس منٛزٕ سٲرٕے ناس کَران، پوٗری چھَس بہٕ منٛزٕ کَران، تیٚلہِ تہِ چھَس نہٕ بہٕ ڈَلان۔ أمۍ ووٚن مےٚ، ژٕ چھَکھ ڈٔجمٕژ زہرٮ۪تھ۔ یے گوٚو تاوَن، یے گوٚو تاوَن۔ اَہَنۍ توب تقصیر، توب تقصیر۔ مےٚ ما ٲس پَے یہِ غنی کھٔر وَنہِ یہِ۔ مےٚ باسان چھُنہ صلاح، أمۍ سٕنٛز گانٛدٕے مِٹاو بہٕ، أمِس ترٛاوٕ بہٕ گگر دوا رَژھ نہ۔ أمۍ سُنٛد حِساب کِتابٕے مِٹاو بہٕ، ژھُنُس بِن بَلایی۔ تَو حبیب کھرِ، بیٚہو بہٕ وَنہٕ أمِس ساجَس نِش خبر نہ۔ دَپان تِمَن چھِ سٲری بٲژ گٔمٕتۍ زہرٮ۪تھ گُلمرگہِ۔ اَہَن بہٕ وَنَے اَتٮ۪ن خبرِ رَژھا اورٕ نہ۔ بیٚیہِ لوگُن یَتھ پٮ۪ٹھٕ شیٖن۔ بہٕ وَنَے خۄش خبر أمِس نِش، سۄ آسہِ بِچٲر گٔمٕژ کُنی زٔنۍ باورٕ تَتٮ۪ن۔ گٔیو تِم سٲری زٕ باورٕ یِم تِم گُلمرگ گٔے۔ اَہَن بٔڑٕ موج ژھٕنۍ یِمو گَرَس منٛز دٲرِتھ تہٕ پانہٕ گٔے تِم سٲری گُلمرگ۔ اَہَن اَپٲری گژھن جانمرگ۔ تو حبیب کھرِ، بہٕ ہاو کَرے کٲم، بہٕ ہاو گژھٕ أمۍ سٕے نِش۔ بہٕ وٕچھ کیٛاہ دٔلیٖلہ چھِ۔ اَہَن سۄ ہاو آز وٕنکٮ۪ن دَزان، مےٚ حظ چھُ پوٗرٕ پَتہ۔ اَہَن کُنۍ زٔنۍ چھِ گَرَس منٛز، توتہِ دِمَس بہٕ ہٮ۪متھٕ رَژھا۔ نَتہٕ اَنَن بہٕ سۄ تہِ یوٗرۍ، أسۍ ہا بَناوو حٔلوٕ پرٛٲنۍ پٲٹھۍ۔ پرٛٲنۍ پٲٹھۍ ہا بَناوو آز حٔلوٕ۔ بیٚیہِ ووت یَپٲرۍ بَتہٕ ٹایم تہِ نہ۔ اَہَن مَرژٕوانٛگَن رَژھ تَلو۔ آیا بیٚیہِ ترٛٲوزٮ۪س رُہُن سۭتۍ، ییٚمہِ سۭتۍ ٹُکراے وۄتھِ، ٹُکراے ییٚمہِ سۭتۍ وۄتھِ۔ بہٕ ہا یِمَے جلدی تہٕ مَرژٕوانٛگَن رَژھو تھٲیزِ تٔلِتھ۔ یوٚتام ییٚتہِ لَڑٲے آسہِ، یوٚتام أمۍ گَرٕ منٛز آسہِ نیرُن ییٚتٮ۪ن۔ مےٚ ہا تھووُے گۄڈَے ؤنِتھ حبیب کھرِ۔ ہے تھاو تۄہہِ وۄنۍ، کیٛاہ گوٚوُے ژےٚ؟ دَپان چھَکھ ییٚمہِ سۭتۍ ٹُکراے وۄتھِ۔ ہے مےٚ أنۍ ییٚتٮ۪ن جیڈ تُلِتھ، بہٕ نہ آسہِ ہے تَلان وَلان۔ اَہَن ژٕ چھَکھ لاگان مِنٹہٕ پَتہٕ مِنٹہٕ لَڑٲے۔ زانٛہہ آسہِ ہا یَتھ سٲنِس گَرَس منٛز سۄکھ، زانٛہہ آسہِ ہا سٲنِس گَرَس منٛز اَمُن۔ اَہَن کیُتھ؟ ییٚلہِ ژےٚ ہِش زنان یَتھ گَرَس منٛز پیٚیہِ، کَتہِ آسہِ ییٚتہِ سکوٗن تہٕ قرار؟ اَہَن کَتہِ آسہِ ییٚتہِ چھِ، یا ییٚتہِ نہ چھِ توتہِ بانہٕ وَسان پانہٕ ؤنۍ، توتہِ چھےٚ یہِ نۄش تھوڑا شریٖف آیے، نرمہِ آیے نہ، نَتہٕ آسہِ ہا ییٚتہِ رَتھے آسہِ ہا پھُٹمُت سانہِ۔ ژٕ چھَکھ دَپان وۄنۍ گژھے بہٕ ہُمِس نِش۔ اَہَنہِ گژھکھ ژٕ وۄنۍ یورٕ، لٲگِو تُہۍ وۄنۍ پانہٕ ؤنۍ پھِستُل وَنُن۔ ہاے ہُمۍ کوٚر یہِ، تۄہہِ لٔجسے بَلاے، سانیوے کوٚرُے یہِ۔ ہۄ دَپی تۄہہِ لٔجسے بَلاے، مےٚ ہے کوٚرُے نۄشہِ یہِ۔ ژٕ وَنہِ ہَس لٔجسے بَلاے، میٛٲنۍ نۄش چھِ کَران یہِ۔ اَہَنہِ کَران چھُو أکِس اَکھ سٕنٛز مُخالفت۔ اَہَنہِ گوٚوٕ کیٛاہ تۄہہِ؟ یاو چھُو گۄناہ أکۍ سُنٛد بُرٕ بَل وَنُن۔ تاوَن پیوٚوُے، پیوٚوُے سارنٕے دۄن تاوَن۔ ییٚمِس حبیب کھٔرِس کھٲڑوٕ